السلام علیکم دوستو، مجھے امید ہے کہ آپ سب ٹھیک ہوں گے اور اچھے سے ہوں گے۔ دوستو، آز آے بیٛاکھ اکھ ایموشنل ویڈیو، ییٚمۍ أسۍ تمام ایموشنل کٔرۍ۔ دوستو، وننہٕ چھِ یِوان کہ پیر بابا نے ایک بوڑھی ماں کو پالا۔ دوستو، تُہۍ وٕچھِو یہِ ویڈیو، تۄہہِ لوٚگوُ پتہ کہِ أمۍ کیٛازِ چھِ ٲسمٕژ سۄ مٲرمٕژ۔ اَمہِ پتہٕ کرو مزید اتھ بارس منٛز کتھ۔ گۄڈٕ وٕچھِو تُہۍ یہِ ویڈیو کلپ۔ کٔژ ییٚتہِ حظ چھِ تبرٕ ہتھ ہتھ؟ چھِنہٕ حظ یِمَے اَنان؟ لوٗکھٕے؟ لُکھٕے حظ اَنان۔ کَمہِ خٲطرٕ؟ اللہ تعالیٰ بہتر زانان۔ اچھا، یہ آپ دیکھ سکتے ہیں کہ یہاں پہ کتنے ہتھیار اس وقت اس کمرے کے اندر موجود ہیں۔ تیز دھار والے ہتھیار، سینکڑوں کی تعداد میں اس وقت جو کلہاڑیاں ہیں وہ یہاں پر موجود ہیں۔ اور یہ آپ دیکھ سکتے ہیں کہ لگ بھگ سینکڑوں کی تعداد میں اس وقت تیز دھار والے ہتھیار اس وقت موجود ہیں۔ تو مزید بہٕ حظ چھَس یِوان یور۔ کیٛاہ کرنہِ؟ ؤلِو، ؤلِو یوکُن، کھٔسِو یوکُن، یوکُن کھٔسِو اکھ مِنٹ۔ بہٕ حظ وَنو، وَلہٕ حظ کینٛہہ چھُنہٕ پَرواے، بہٕ وَنو تۄہہِ دٔلیٖل اَصلی کیٛاہ گٔے۔ تۄہہِ بوٗزوا؟ نہ۔ تۄہہِ بوٗزوٕ نہٕ کِہیٖنۍ؟ بہٕ ٲسٕس بٮ۪مار۔ تُہۍ ٲسِو بٮ۪مار، کھٔسِو یوکُن، کھٔسِو یوکُن۔ تۄہہِ بوٗزوا ییٚتہِ کیٛاہ واقعہ گوٚو؟ آ، یہِ بوٗز مےٚ۔ دوٚپُکھ، یِتھ کَنۍ ٲس زٔنۍ، تٔمِس دوٚپُن دَب وَب کوٚڑنَس مےٚ، تٔمِس ٲس دۄہَے آسان تَبَر اَتھَس منٛز، اَسہِ تہِ وٲتۍ یورٕ واریاہ ؤری یِوان۔ تۄہہِ ووتوٕ واریاہ ؤری یِوان؟ آ، 5 ؤری۔ 5 ؤری۔ سُہ زٔنۍ کَتہِ چھِ وٕنکیٚنَس؟ مےٚ حظ چھُ، بہٕ حظ ٲسٕس راتھ دۄہَس شۄنٛگِتھ، چٲنی تہٕ کَٹٮ۪ن ہُنٛد، نہ، نہ۔ بوٗزُم یِمَن کَٹٮ۪ن نِش بوٗزُم، مگر ٲسٕس شۄنٛگِتھ۔ کیٛاہ بوٗز؟ دوٚپُکھ، یِتھ کَنۍ چھُس دَب کوٚڑمُت۔ دَب نہٕ، سُہ مَے۔ وۄنۍ کیٛاہ حظ کَرو، تٔمِس اوس ووتمُت تَمی بہانہٕ۔ وۄنۍ کیٛاہ کَرنہِ ووتوٕ یور أمۍ سٕے نِش؟ آیَس حظ، مےٚ دوٚپ، بہٕ دِمہو نظر تہٕ بہٕ ٲسٕس راتھ دۄہَس بٮ۪مار۔ نہ، نظر مطلب مےٚ آو نہٕ سمجھ کینٛہہ، مطلب کیٛاہ کَرنہِ ووتوٕ؟ بیٚیہِ یِیوا تُہۍ یور بیٚیہِ؟ ہاں؟ اس لیے وٕچھِو، تُہۍ چھِو مےٚ موج حظ، بہٕ چھُسو تۄہہِ عزت کران، احترام کران، بہٕ چھُسو تۄہہِ عزت احترام کران، مگر یہِ چھُ گُناہ حظ۔ اہن حظ، آ، یہِ آے نہٕ حظ، یہِ کیٛاہ تَتھ پٲٹھۍ حظ چھِ پانَے یِوان لوٗکھ یِوان، أسۍ حظ چھِ یِمَن وَنان یور مہٕ یِیِو کینٛہہ۔ اچھا، بیٚیہِ ٲسۍ یِوان؟ اہن حظ، آ، یوٗت کٔرِتھ حظ چھِ یِوان لوٗکھ حظ، لوٗکھ حظ چھِ یِوان۔ اوہ، اوہ، اوہ۔ بیٚیہِ یِوان پانَے۔ یِوان حظ لوٗکھ، اَتھ کیٛاہ حظ کَرو، یِمَن کیٛاہ وَنو أسۍ، اَتہِ پھِرِ ووٚن اَسہِ صٲبَن۔ یِم ٲسۍ یِمَن وَنان، یِم ٲسۍ مطلب واپَس وۄتھان۔ یِم حظ ہٮ۪کَن تہِ کٔرِتھ۔ نہ، وۄنۍ کَتہِ، وۄنۍ چھِ، تُہۍ وٕچھان چھِو وٕنکیٚنَس۔ یِمَن وَنان، مہربٲنی کٔرِتھ یور مہٕ ییٖتو کینٛہہ، مہربٲنی کٔرِتھ چھِ أسۍ وَنان تِمَن گُزٲرِش کٔرِتھ یور مہٕ ییٖتو کینٛہہ۔ اگر حظ وۄنۍ کانٛہہ یی تہِ یور، أسۍ حظ کَرو سُہ تھانَس فون۔ آ، تھانَس سیوٚد گوٚو پُلیٖسَس فون کَرُن کہِ یِمو حظ أنۍ أسۍ تنٛگ، یِم ٲسۍ ٹرٛٮ۪س یِم نہ حظ چھِنہٕ مانان یورٕ کینٛہہ۔ دیکھیں۔ یِم چھِ أنۍمٕتۍ لوٗکو۔ دیکھیں۔ یِم چھِ سٲری أنۍمٕتۍ لوٗکو۔ کٲنٛسہِ چھِ نیاز آسان گَرِ، خانٛدر آسان گَرِ، گۄڈٕ چھِ واتناوان بَتہٕ ترٛٲمۍ أمۍ سٕنٛدِ نِش۔ یِم چھا ییٖژاہ تبرٕ، أتھۍ، یِم بِلکُل حظ، یِمَے یِم أمِس نِش یِوان ٲسۍ۔ کٔژ ییٚتہِ حظ چھِ تبرٕ ہتھ ہتھ۔ دوستو، وٕچھِو تُہۍ أمِس کۭژاہ تبرٕ چھِکھ آسمٕژ آمٕژ۔ تُہٕنٛز کیٛاہ راے چھِ اَتھ منٛز، سُہ ؤنۍزیو کومنٹ باکسَس منٛز۔ یہِ چھا پیٖر أمۍ سٕنٛز غلطی کِنہٕ یہِ چھِ لوٗکَن ہٕنٛز غلطی یِم أمِس نِش گژھان چھِ اور أمِس تبر اَتھَس کیٛاہ چھِ دِوان؟ أمِس چھِ لوٗکھ یورَے تبرٕ اَنان۔ تۄہہِ وٕچھِو ویٖڈیوَس منٛز پانہٕ تہِ، تُہٕنٛز کیٛاہ راے چھِ، سُہ ؤنۍزیو کومنٹ باکسَس منٛز۔ بیٚیہِ کٔرۍزیو ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ ییٚتہِ لَگہِ تمامَن پَتہ کہِ حقیٖقت کیٛاہ چھِ۔